تاريخ پٮ۪ٹھ تٲریٖخ، تٲریٖخس پٮ۪ٹھ تٲریٖخ، تٲریٖخس پٮ۪ٹھ تٲریٖخ، تٲریٖخس پٮ۪ٹھ تٲریٖخ. تۄہہِ دوٚپوٕ مےٚ گۄڈٕ یتھ آرٹِکل 35 منٛز ستٲیِو، ییٚتہِ پٮ۪ن کلہٕ تۄہہِ ستووُے یتھ واریاہ کال ہیٚتھ. جی صٲبہ، یہِ کیاہ حِسابا چھُکھ ژٕ کران؟ گۄڈٕ دوٚپُتھ ژےٚ 5مہِ، پتہٕ دوٚپُتھ ژےٚ 6مہِ تہٕ 17مہِ، وۄنۍ چھُکھ ژٕ دپان 30 تہٕ 31. ٲخر کۭتِس کالس پیارو أسۍ؟ مےٚ ژھٕنۍ ژور چپنہِ، ژور چپنہِ ژھٕنۍ مےٚ آز تام یتھ کوٹس منٛز، یی کۭتِس کالس پیارٕ بہٕ؟ ہو ججا، ژٕ کر کٲم، ژٕ تھاو نوٚو ڈیٹ 35 شیٚترٕہ. ہو خبی سا، 35 شیٚترٕہ چھا چٲنِس مٲلۍ سُنٛد ڈیٹ؟ تۄہہِ کٔرِو أسۍ خارِ ذٔلیٖل أسۍ کٲشِر، مٔنٛزۍ چھُو آرٹِکل 35 سداوان، مٔنٛزۍ چھُو 317 سداوان. اَسہِ کٲشرٮ۪ن وۄنۍ اِنصاف دی تہٕ دی کُس. نمسکار دیویو سجنو، نوتھو مردو زنانو، شروع کرتے ہمارا کھیل، کون جیتے گا؟ تو آپ کا پہلا پرشن جو ہے تھوڑا سا جو ہے ایسے ہے کہ اگر آپ کاجول ہیں تو آپ کا اجے گن کون ہے؟ جو آپشن ہے اے مودی جی، بی راجناتھ سنگھ، سی اکبر لون اور ڈی انجینئر رشید. اے چڑی سے دیتو ہے کل بڑے کھچ رہے ہیں کل چیر دیتو بھئی بچائی مول کل میرے کو شادی ہوئی ہے بچپن سے ایک ہی چیز ہے کل چیر دیتو. دیکھیں انکل جی، میں آپ کا نام ویسے بھی نہیں لینا چاہتی تھی، آپ جو ہے ہمارے جو ہے مودی ڈارلنگ کی طرح نہیں ہے، اسٹرانگ نہیں ہو، ہاٹ نہیں ہو، ان کے پاس سکس پیک ایپس ہے، آپ نہیں ہو، آپ تگڑے تگڑے نہیں ہو. یہ کر لو بات، اکبر لون صاحب تھوڑا سا جو ہے آپ کنٹرول میں رہیے. کبزی پیش اٹا ہے کہ کبزی، تجھے کیا لگتا ہے بہرا اور کھجول کا نام لے کے تو بہت بڑا ہیرو بن سکتا ہے؟ ہیلو فرینڈ، چائے پی لو. چائے سے نفرت ہو گئی مجھے. تو تربوز کھا لو فرینڈ. تو نے تو کہا تھا اگر میں فیئر اینڈ لولی لگاؤں گا تو گورا ہو جاؤں گا، لیکن میں تو کچھ ہوا ہی نہیں. سچ میں نہیں ہوا، یہ تو کالا کا کالا ہی ہے. تیرا کچھ نہیں ہو سکتا کالے کوے، جا کے کوئے میں پڑ جا.